حدیث پاکس منٛز چھُ، "القرآن حبل اللہ المتین"، یہِ قرآن مقدس چھُ اللہ تعالیٰ سُنٛد مضبوٗط رز، "ونورہ المبین"، بیٚیہِ چھُ اللہ تعالیٰ سُنٛد واضح نوٗر یہِ۔ "لا تنقضی عجائبہ"، اَمِکۍ عجائب و غرائب گژھن نہٕ تا قیامت تا ختم کینٛہہ۔ "ولا یخرق عن کثرت الرد"، اور بیٚیہِ نہ ہسا چھِ یہِ کِتاب بار بار پرنہٕ سۭتۍ پرٛٲنۍ گژھان کینٛہہ۔ انسان چھُ دُنیٲوی کِتاب پران تہٕ تِم چھِ دپان، "یہِ ما حض گٔے پرٛانہِ وۄنۍ، یہِ چھُ مےٚ پوٚرمُت یہِ سبق، یا کِتاب چھِ مےٚ پٔرمٕژ۔" مگر قرآنِ پاکس متعلق چھُنہٕ کٕہٕنۍ تہِ ونان، "یہِ حض چھِ مےٚ پٔرمٕژ اکہِ لٹہِ، اتھ حض چھِ مےٚ تلاوت کٔرمٕژ۔" نہ، انسانس چھُنہٕ قرآن پرنہٕ سۭتۍ جی یِوان بٔرِتھ کینٛہہ۔ سُہ دپان، "اکھ ختمِ قرآن کوٚرُم، وۄنۍ کر گژھِ بیٛاکھ ختمِ قرآن؟ اکھ پار پوٚر مےٚ تہٕ بیٛاکھ کمہِ ساتہٕ مۄکلاو پٔرِتھ؟ اکھ رکوع کوٚر مےٚ یاد تہٕ بیٛاکھ رکوع کر مۄکلاو یاد کٔرِتھ؟" حضرتو فرمو کہِ یہِ چھَنہٕ پرٛٲنۍ گژھان بار بار پرنہٕ سۭتۍ کینٛہہ، بلکہِ یوٗتاہ انسان اتھ سۭتۍ مگن گژھان چھُ، تٔمِس چھُ نوٚو اکھ چاشنی نصیب گژھان، نوٚو اکھ چاشنی چھِ نصیب گژھان تٔمِس۔ أکِس صحابی چھُ سوال کران، "یا رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ بہتریٖن عمل کۄس چھِ؟ ساروی کھۄتہٕ بہتر عمل، افضل عمل کۄس چھِ؟" فرمووُکھ، "ساروی کھۄتہٕ بہتر عمل گٔے قرآنِ پاک بار بار پرُن، قرآنِ پاک اکھ ختم کرُن، أتھۍ سۭتۍ بیٛاکھ تہِ کرُن، اکھ کرُن تہٕ أتھۍ سۭتۍ بیٛاکھ کرُن۔" تہٕ بہرحال انسانس چھُنہٕ قرآن پٔرۍ پٔرۍ جی یِوان بٔرِتھ کینٛہہ۔ سانہِ اکابرن اوس عجیب و غریب شغوف قرآنِ پاکس سۭتۍ۔ حضرت عثمان غنی رضی اللہ تعالیٰ عنہ أکسٕے راتس منٛز قرآنِ پاک نِوان مکمل کٔرِتھ۔